السلام علیکم دوستو، اُمید چھِ سٲری بٲے برادٔری آسہِ ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أکِس دُکھ بَرا واقعس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ کۄپوٲرِس منٛز أکِس شُرِس سۭتۍ، ییٚمِس حظ عمر ٲس خٲلی 2۔ دوستو، ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو اینڈ تک دیکھا کرو، کیونکہ اس سے پوری انفارمیشن آپ تک پہنچتی ہے۔ چلو دوستو، ہم یہ ویڈیو سٹارٹ کرتے ہیں۔ دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے، یعنی باترگام۔ اکھ شُر وننہٕ چھِ یِوان، یہِ چھُ پننٮ۪ن گرِکٮ۪ن سۭتۍ گوٚمُت کھہَس پٮ۪ٹھ، چوٗنٛکہِ تۄہہِ آسیو پتہ، آز چھِ سیٖزن، آز چھِ گژھان سٲری کھہَس پٮ۪ٹھ کٲم وغیرہ آسان۔ یہِ چھُ اوسمُت پننٮ۪ن گرِکٮ۪ن سۭتۍ گوٚمُت تہٕ یہِ چھُ واریاہ لۄکُٹ اوسمُت، یعنی أمۍ سٕنٛز عمر چھِ ٲسمٕژ صرف 2۔ وننہٕ چھِ یِوان، یہِ چھُ اَتہِ أکِس لۄکچہِ کۄلہِ منٛز گوٚمُت۔ یُتھُے یہِ کۄلہِ منٛز چھُ گوٚمُت تہٕ سٲری لُکھ چھِ گٔمٕتۍ جلدی أمِس بچاونہٕ۔ یِم اَتِکۍ یِم لوکل چھِ ٲسمٕتۍ سٲری، یِمو چھُکھ أمِس ٹٕکھ تہٕ نیوٗمُت چھُکھ یہِ کۄپوارہ ہاسپِٹل، مگر تَتہِ چھُکھ ڈاکٹرو دیُتمُت آن سپاٹ، ووٚنمُت چھُکھ یہِ چھُ گُزریومُت۔ خدا کرے جنت الفردوس عطا۔ دوستو، تۄہہِ آسیو پتہ اوترٕ پٮ۪ٹھ کۭتیاہ واقعہ سپدے سٲنِس کشمیٖرس منٛز، خاص کر نارتھ کشمیٖر، یعنی سٲنِس کۄپوٲرسٕے منٛز زیادٕ، یعنی کۭتیاہ شُرۍ گُزرے اوترٕ پٮ۪ٹھ، أڑۍ گٔے آب دۄبو مٔنٛزۍ، أڑۍ کیٛاہ تام۔ توے چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، پننٮ۪ن شُرٮ۪ن ٲسۍزیو نہٕ زیادٕ دِوان اکیلا، پانس نِش زیادٕ جُدا گژھنہٕ کینٛہہ، زیادٕ دوٗر گژھنہٕ کینٛہہ۔ ییٚلہِ تِم گِنٛدن تہِ، تِمن گژھِ سۭتۍ نیرُن آنٛگنس منٛز کینٛہہ، کیٛازِکہِ آز چھِنہٕ حالات ٹھیٖک۔ باقٕے دوستو، وۄنۍ چھُو تۄہہِ یِہوٚے گُزٲرِش، پننٮ۪ن شُرٮ۪ن ٲسۍزیو نہٕ گرِ دِوان زیادٕ نیرنہٕ اورٕ یورٕ کینٛہہ، تِمن ٲسۍزیو گژھان سۭتۍ دُکانس پٮ۪ٹھ تہِ، اگر تِمن گژھُن آسہِ، تِمن گژھِ سۭتۍ گژھُن، کیٛازِکہِ آز چھِنہٕ حالات روٗزمٕتۍ تِتھۍ کینٛہہ، یِتھ پٲٹھۍ طالب حسینس سۭتۍ کیٛاہ کوٚرُکھ۔ بیٚیہِ کٔرۍزیو أمِس خٲطرٕ یِہوٚے دُعا، خدا کَرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔